اے امت کیو جوانو، عمل کٔرِو، فإنما العمل فی الشباب۔ سورُے عمل چھو جوانی ہٕنٛدِس پیریڈس اندر۔ سورُے عمل چھو کتھ منٛز؟ جوانی ہٕنٛدِس پیریڈس اندر۔ مولوی صٲب، اسہِ نہ حض توٚرُے قول فکرِ کینٛہہ، اسہِ تار فکرِ، بہٕ طالب علم تار فکرِ۔ بہٕ بُڈیوس، ژٕ بُڈیوکھ، وۄنۍ چھُس نہٕ ہٮ۪کان مسجد نیٖرِتھ، وۄنۍ چھُس نہٕ ہٮ۪کان تلاوت کٔرِتھ، درسس اندر بِہِتھ، کمزوری آیہِ۔ بہٕ گوس، اللہ بچٲیِن، بُڑھاپس منٛز کمزور۔ یا آیہِ تِتھۍ حالات، بہٕ ہیوٚکُس نہٕ باجماعت نماز پٔرِتھ، باجماعت نماز پٔرِتھ کینٛہہ۔ رب العالمین چھُ دپان فرشتن، کھوٗلِو سا أمۍ سٕنٛدِ جوٲنی ہُنٛد پیریڈ، فرصتُک پیریڈ۔ فرصتُک پیریڈ کھوٗلُکھ، جوٲنی ہُنٛد پیریڈ کھوٗلُکھ۔ رب چھُ دپان یِمن، ییٚلہِ یہِ جوان اوس، یہِ کیٛاہ اوس کران؟ ییٚلہِ أمِس فرصت ٲس، یہِ کیٛاہ اوس کران؟ سنن ابو داؤدُک حدیث مبارک۔ حفصہ بنت سیرین سُنٛد قول تھٲیِو یاد، یا معشر الشباب اعملوا فإنما العمل فی الشباب۔ اے امت کیو جوانو، عمل کٔرِو، کیازِ عمل چھو سٲرٕے جوانی اندر۔ ییٚلہِ بٕجر یی، بٕجرس اندر یُس نہٕ تہجد ہیٚکہِ پٔرِتھ، بٕجرس اندر یُس نہٕ تلاوت ہیٚکہِ کٔرِتھ، مسجد ہیٚکہِ نیٖرِتھ، اجتماعس ہیٚکہِ وٲتِتھ، رب چھُ دپان، یِمن کھوٗلِو جوانی ہُنٛد پیریڈ، کھوٗلِو فرصتُک پیریڈ۔ أمِس سلرٕ کِس مسلمان سُنٛد، کۄلرٕ کِس مسلمان سُنٛد، بُڈرٕ کِس مسلمان سُنٛد، کوٹسہِ کِس مسلمان سُنٛد، عرب عجمہٕ کِس مسلمان سُنٛد، اڈلش کِس مسلمان سُنٛد۔ یُتھُے کھوٗلُکھ، ربس چھُ معلوم، مگر یہِ چھِ چانہِ تہٕ میانہِ خٲطرٕ حُجت۔ ربس چھُ وننہٕ یِوان، پروردگارا، یہِ چھُ اوسمُت جوٲنی اندر تہجد گزار، تلاوت کرن وول، ذکر کرن وول، باجماعت نماز ادا کرن وول۔ اچھا، جوٲنی اندر اوسمُت عبادت کران۔ بُجرس اندر تہٕ سفرس اندر چھس نہٕ فرصت میلان۔ رب چھُم دپان، ییٚلہِ أمۍ جوانی اندر چھِ میٲنۍ عبادت کٔرمٕژ، تلاوت کٔرمٕژ، تہجد پوٚرمُت، ذکر کٔرمٕژ، بُڑھاپس اندر روٗزٕس نہٕ سکت، نہ کرنے لیکھُس نامہ اعمالس تہجدُک ثواب، نہ کرنے لیکھُس نامہ اعمالس تلاوت کلام الہیُک ثواب، نہ کرنے لیکھُس ذکر و اذکارُک ثواب، نہ کرنے لیکھُس اجتماعُک ثواب، درسُک ثواب۔ قول تورا فکرِ۔ یا معشر الشباب اعملوا فإن العمل فی الشباب۔ امت کیو جوانو، عمل کٔرِو، عمل چھو جوانی اندر۔ گۄڈنیُک سوال، عن عمره فیما افناه۔ ون سا ہے بُڈرٕکۍ مسلمان، ون سا ہے نیورٕکۍ مسلمانا، کوٹسٕکۍ مسلمانا، ون سا سلرٕکۍ مسلمانا، ون سا وِدیکۍ مسلمانا، سرگُفرکۍ مسلمانا۔ مےٚ کٔرمَے عمر عطا، ون عمر کتھ منٛز کٔرٕتھ فنا؟ ژےٚ ما بنووُتھ باغس پٮ۪ٹھ باغ، پرٛٲنۍ ورایٹی ژٔٹِتھ، وۄنۍ بنووُتھ ہاے ڈینسٹی۔ وۄنۍ کیٛاہ بنووُتھ؟ عمر مۄکلے صرف باغس پٮ۪ٹھ باغ بناونس منٛز۔ ژےٚ ما بنووُتھ مکانس پٮ۪ٹھ مکان، کمپلیکسس پٮ۪ٹھ کمپلیکس؟ یتھ نہ شیخ نور الدینن ووٚن، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، آدم کھوژُکھ وضو ہستس راس، یام نادانس دٲر گٔے چھٔژٕے۔ پانو سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ مگر ڈاے گز زمین وسُن چھُے پانس، لٔزتھٕے لٔر تہٕ لٔزتھ کس کیس۔ ون سا عمر کتھ منٛز خرچووُتھ؟ ییٚلہِ نظر دِوان، بہٕ تہِ ہیوٚتنس 50 واتُن، أڑۍ ہیٚتِن 60 واتٕنۍ۔ ییٚلہِ نظرہ دِوان، نہ نماز برابر، نہ روزٕ برابر، نہ تلاوت برابر، نہ سخاوت برابر، نہ دروسن منٛز بیوٗٹھمُت، نہ اجتماعن آمُت، نہ کوٚرمُت پنُن پان عباداتن اندر پیش، دۄہے زیوٗنمُت، دۄہے میوٗنمُت، دۄہے تُلمُت، دۄہے خرچومُت، مگر ٲخرت خٲطرٕ نہٕ سرمایہِ تہٕ زادِ راہ تھوومُت جمع۔ قدمٕے پکن نہٕ برونٛٹھ یوٚتام نہٕ سوال پرٛژھِ پروردگار، ون عمر کٔرمے عطا، کتھ منٛز کوٚرُتھ خرچ؟ گوٚو اکھ سوال۔ عمر آسہِ 60، 70 ؤری، مگر حدیث چھُو تۄہہِ یاد، بہٕ پاو یاد۔ وعن شبابه فيما أبلاه۔ پروردگار، بہٕ گوس حیران۔ عمرِ منٛز چھِ یِوان ترٛٮ۪شوَے مرحل، بچپن تہِ یِوان، جوانی تہِ یِوان، بُڑھاپا تہِ یِوان، مگر جوانی متعلق فرمو الگ سوال جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ جوانی ہُنٛد پیریڈ چھُ، اتھ متعلق پرٛژھِ الگ پروردگار۔ لۄکچار اوسمے یلہٕ ترٛوومُت، بٕجرس منٛز اوسُکھ کمزور، وۄنۍ یُس پیریڈ چانہِ تہٕ میانہِ خٲطرٕ اوس پریشیس، قۭمتی، سُہ پیریڈ اوس جوانی ہُنٛد پیریڈ۔ ون بُڈرٕکۍ مسلمانا، ون سلرٕکۍ مسلمانا، ون دٔچھِنۍ پٲرکہِ مسلمانا، وعن شبابه فيما أبلاه۔ سۄ جوانی منٛز کیٛاہ کوٚر؟ کۭتیٛاہ سوٗرٕ کٔرِتھ یاد؟ گوٚبرا یادس۔ ون سا اعتقاد ہیٚچھتا، ون سا عبادات ہیٚچھتا، ون سا قرآن مجید ہیٚچھتا، ون سا بخاری پڑھتا، ون سا مسلم پڑھتا، ون سا سنن ترمذی پڑھتا، ون سا کٔژِ لٹہِ کوٚرُتھ قرآن پاکس گردان؟ کیازِ ژےٚ ٲسٕے نہٕ اوٚتتھ تام شیٖشِچ ضروٗرت، عینکہِ ہٕنٛز ضروٗرت۔ ژٕ اوسُکھ نِکیو حروٗفو تہِ ہٮ۪کان قرآن مجید پٔرِتھ۔ ژےٚ اوسُے گوش کوٚرمُت رۄبِ کائناتن عطا۔ پروردگارا، یوٚتام زِندٕ تھایَکھ، توٚتام تھٲوزِ أچھن ہُنٛد گاش محفوٗظ، کۄٹھٮ۪ن ہُنٛد ہوش محفوٗظ۔ عرشہِ والے، یوٚتام زِندٕ تھایَکھ، پانس بغٲر تھٲوزِ نہٕ کٲنٛسہِ ہُنٛد محتاج۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بیمار دلس سوز شفا میانہِ خدایا۔ بیمار دلس سوز شفا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ امداد کرُن پننہِ خزانہٕ مے غنی چھُکھ۔ رۄبا امداد کرُن پننہِ خزانہٕ مے غنی چھُکھ۔ دٲرِتھ بہٕ ہلم آس گدا میانہِ خدایا۔ دٲرِتھ بہٕ ہلم آس گدا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ یُتھ لبنہٕ یِیَم زیُٹھ تہٕ بیٚیہِ کُس ہسا ہے۔ یُتھ لبنہٕ یِیَم زیُٹھ تہٕ بیٚیہِ کُس ہسا ہے۔ تیُتھ گاش أچھن کر مےٚ عطا میانہِ خدایا۔ تیُتھ گاش أچھن کر مےٚ عطا میانہِ خدایا۔ بیمار دلس سوز شفا میانہِ خدایا۔ وس گوج غمو میٲنۍ کٔرِتھ ٲلۍ أنٛدرۍ کِنۍ۔ وس گوج غمو میٲنۍ کٔرِتھ ٲلۍ أنٛدرۍ کِنۍ۔ کس دِمہٕ بہٕ ژےٚ رُس ون تہٕ صدا میانہِ خدایا۔ کس دِمہٕ بہٕ ژےٚ رُس ون تہٕ صدا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ رسوا مکرم از مےٚ رچھُم لاج لُکن منٛز۔ رسوا مکرم از مےٚ رچھُم لاج لُکن منٛز۔ کمزور بہٕ کیُتھ چھے ژےٚ پتہ میانہِ خدایا۔ کمزور بہٕ کیُتھ چھے ژےٚ پتہ میانہِ خدایا۔ کس دِمہٕ بہٕ ژےٚ رُس ون تہٕ صدا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ معلوم ژےٚ چھُے پانہٕ گۄناہ گار بہٕ چھُس کیُتھ۔ معلوم ژےٚ چھُے پان گۄناہ گار بہٕ چھُس کیُتھ۔ از معاف کرُم جرم خطا میانہِ خدایا۔ از معاف کرُم جرم خطا میانہِ خدایا۔ کس دِم بہٕ ژےٚ رُس ون تہٕ صدا میانہِ خدایا۔ بیمار دلس سوز شفا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ آمین یا رب العالمین۔ واجب الاحترام شیخ محترم برادرم عبداللطیف آہنگر المدنی حفظہ اللہ، صدر تحصیل و دیگر نظمائے تحصیل جمعیت سلر، سامعین محترم و مکرم، اللہ تعالیٰ ہن کٔرۍ أسۍ یتھ تحصیلس اندر أکسٕے ہفتس اندر دوٚیمہِ لٹہِ وٕنکیٚنس اکہِ دینی مجلس ہٕنٛدِ وساطت جامع اہل حدیث بُڈروہس اندر عظیم رشتس تحت جمع۔ اللہ تعالیٰ ہس ٲسِن یتھ نعمتس پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ شکر، ثنا، حمد تہٕ تعریف۔ ادبہٕ سان چھُو تُہۍ باادب مسلمان، ادبدار پیغمبرن ہیٚچھنٲے ادب۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، تِہنٛدِ ذاتِ اقدسس پٮ۪ٹھ ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ لاتعداد درود و رحمت، درود و عظمت، درود و برکات۔ أسۍ چھِ سٲری نازل کردٕ دینس سۭتۍ وابستہٕ، یتھ ناو چھُ اسلام۔ اتھ اسلامس چھِ اللہ تعالیٰ ہن کرِمٕژ تمام خوبی عطا، تمام خیر تہٕ بلٲیی عطا۔ یِہوٚے دین چھُ مکمل تہِ، مدلل تہِ، مفصل۔ أتھۍ دینس منٛز چھِ عقائدن ہٕنٛز تعلیٖم، عباداتن ہٕنٛز تعلیٖم، معاملاتن ہٕنٛز تعلیٖم، اخلاقیاتن ہٕنٛز تعلیٖم، معاشرتی تعلیٖم۔ یِہوٚے دین چھُ حقوٗقن ہُنٛد علم بردار۔ یِہوٚے دین چھُ ذمہٕ دٲرین ہٕنٛز پہچان دِوان، معرفت دِوان۔ امی دینن کوٚر بیان، كلكم راع وكلكم مسؤول عن رعيته۔ خبردار، ونن وٲلۍ چھِوا یا بوزن وٲلۍ؟ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ ذمہٕ دار، نگران، تہٕ پرٛٮ۪تھ کٲنٛسہِ یی پننہِ پننہِ ذمہٕ دٲری متعلق باز پرُژھ کرنہٕ، سوال کرنہٕ، پوٗچھ گچھ کرنہٕ اللہ تعالیٰ سٕنٛدِ دربار۔ پرٛٮ۪تھ کانٛہہ تھٲیزیو پننہِ پننہِ ذمہٕ دٲری ہُنٛد پاس و لحاظ۔ مول چھا، نیٚچو چھا، موج چھا، دُکاندار چھا، عالم چھا، زمیٖندار چھا، تاجر چھا، عربُک چھا، عجمُک چھا، کم پونٛسہٕ وول چھا، أمیٖر چھا، سرمایہ دار چھا، پرٛٮ۪تھ کٲنٛسہِ یی پرٛژھنہٕ اللہ تعالیٰ سٕنٛدِ دربار۔ ہٮ۪س کٔرۍزیو، ییٚتھۍ دُنیاہس منٛز تھٲیزیو پننہِ ذمہٕ دٲری ہُنٛد احساس۔ از چھُ مےٚ حُکم کرنہٕ آمُت، از ونو نوجوانن کیٛاہ ٲس ذمہٕ دٲری۔ اگرچہِ سٲری چھِ ذمہٕ دار، مگر کُنہِ ساتہٕ چھِ ونان مٲلۍ سٕنٛز ذمہٕ دٲری، کُنہِ ساتہٕ چھِ ونان نیٚچی سٕنٛز ذمہٕ دٲری، کُنہِ ساتہٕ چھِ ونان امام سٕنٛز ذمہٕ دٲری، کُنہِ ساتہٕ چھِ ونان مقتدین ہٕنٛز ذمہٕ دٲری۔ از چھُ مےٚ حُکم کرنہٕ آمُت، زندگی ہُنٛد یُس قۭمتی پیریڈ چھُ، سُہ چھُ جوٲنی ہُنٛد پیریڈ۔ کیازِ رۄب فرماوان، امہِ زندگی ہٕنٛدۍ چھِ ترٛےٚ مراحل۔ کٔژ مراحل؟ ترٛےٚ۔ گۄڈٕنیُک مرحلہٕ، سورہ نحل، آیت نمبر 78۔ اگر تُہۍ ریکارڈ چھِو کران، کٔرِو، مگر لایو کرِ نہٕ کانٛہہ۔ لایو ما کرن؟ یِم لۄکٕٹۍ چھِنہٕ پتہٕ مانان کینٛہہ، یِم چھِ کران توتہِ۔ لۄکٹیو، بڑٮ۪ن ہُنٛد ٲسۍزیو، زِٹھٮ۪ن ہُنٛد ٲسۍزیو، بُڑن ہُنٛد ٲسۍزیو۔ زِٹھۍ دٔپِتھ گوٚو بُڑٕ، یُتھ نہٕ زِٹھۍ دٔپِتھ گوٚو حُکم کرن وٲلۍ۔ یِمن بُڑن ہُنٛد ٲسۍزیو مانان۔ بُڑن چھُ آسان زندگی ہُنٛد تجرُبہٕ، اس لیے پزِ بُڑن ہُنٛد مانُن۔ بُڑن ہُنٛد کیٛاہ پزِ؟ کیازِ رسول اللہ صلی اللہ علیہ وسلم فرمو، برکت چھِ واریاہن چیٖزن منٛز، برکت چھِ، مگر فرمووُکھ، میٲنِس اُمتس آسہِ زِٹھٮ۪ن منٛز تہِ برکت۔ کمن منٛز؟ یِم زِٹھٮ۪ن ہُنٛد مانن، تیٚلہِ لبن یِم برکت۔ کیٛاہ لبن؟ برکت۔ یِم نہٕ زِٹھٮ۪ن ہُنٛد مانن، تِم لبن نہٕ برکت۔ یہِ تہِ چھِ جوانن ذمہٕ دٲری۔ تِم آسن زِٹھٮ۪ن ہُنٛد۔ کیازِ؟ برکت تھٲو زِٹھٮ۪ن منٛز ذاتِ پاکہِ حضرت اللہ۔ سورہ نحل، آیت نمبر 78۔ رب فرماوان، واللہ اخرجکم من بطون امہاتکم لا تعلمون شیئا۔ از ہسا چھُکھ ژٕ افسر، از ہسا چھُکھ ژٕ دُکاندار، از ہسا چھُکھ ژٕ کمپیٹیٹو ایگزام کران کوالیفاے، از ہسا چھُکھ ژٕ دُنیاہس بات ونان، مگر ول بہٕ پاوے زندگی ہُنٛد سُہ مرحلہٕ یاد۔ اگہو تہِ ییٚلہِ تُہۍ نمازِ منٛز چھِو پران یا تلاوتس منٛز چھِو پران، فلینظر الانسان مم خلق، خلق من ماء دافق، یخرج من بین الصلب والترائب۔ رب فرماوان، اے زندگی ہُنٛد ژونگ روشن لبن والیا، کٔرنیو رب العالمین میٖٹھ تہٕ زیٖٹھ زندگی عطا، برکت واجِنۍ زندگی عطا، خوشحال زندگی عطا، کامیاب زندگی عطا۔ بے سکونن کر پروردگار سکون عطا، یتھ گامس کر امن و شانتی عطا، یتھ علاقس کر امن و شانتی عطا۔ یور ینہٕ والٮ۪ن ہٕنٛدۍ حاجات کر روا، گرِ بوزن والٮ۪ن ہٕنٛدۍ حاجات کر روا۔ یِمن متعلق ووٚن میون ذمہٕ دار محترم بشیر صٲب اوسُے ونان، یِمو چھُ سوٗزمُت نذران، عرشہِ والہِ یِہُنٛد نذران کر قبول، یِہِنٛدۍ حاجات کر روا۔ آمین یا رب العالمین۔ رب دپان، ول بہٕ ونے ژٕ کِتھ پٲٹھۍ آکھ دُنیاہس۔ گۄڈٕ ییٚلہِ قرآن پرکھ تہٕ غور کٔرزِ، یہِ چھُ رب ونان۔ دپان ییٚلہِ قرآن پرکھ غور کٔرزِ، پتہٕ وٕچھ زِ بہٕ کِتھ پٲٹھۍ کوٚرُس پٲدٕ پروردگارن۔ کتھ چیٖزس کوٚرُس پٲدٕ ذاتِ پاکہِ حضرت اللہ؟ فلینظر الانسان مم خلق۔ اس انسان کو دیکھنا چاہیے کہ مجھے کس چیز سے پیدا کیا گیا ہے۔ خلق من ماء دافق، مےٚ کوٚرمکھ أکِس وۄٹھ تُلوٕنِس آبہٕ قطرس پٲدٕ۔ یخرج من بین الصلب والترائب، یُس چٲنِس مٲلۍ سٕنٛدِ کمرٕ منٛز نیران، پُشتہٕ منٛز نیران، چانہِ تہٕ میانہِ ماجہِ ہٕنٛدِس رحمس منٛز لبن قرار۔ 40 دۄہن چھُس اکھ مرحلہٕ آسان، 40 دۄہہِ چھُ یہِ مرحلہٕ گژھان بیٚیِس مرحلس اندر تبدیل۔ تمہِ پتہٕ چھِ بیٚیہِ 40 دۄہ گُزران، پتہٕ چھُ بیٚیِس مرحلس اندر گژھان تبدیل۔ رۄب فرماوان، یوٚتام وقت چھُ واتان، امہِ پتہٕ چھُکھ ژٕ یتھ دُنیٲوی زندگی منٛز قدم ٹھہراوان۔ ییٚلہِ وۄنۍ ماجہِ ہٕنٛدِ رحمہٕ منٛز نٮ۪بر کوٚڑُکھ پروردگارن تہٕ ووتُکھ یتھ دُنیایہِ فانیس کُن۔ دُنیایہِ، رۄب دپان، لا تعلمون شیئا۔ امہِ ساتہٕ اوسُکھ نہٕ کِہیٖنۍ زانان۔ ژٕ اوسُکھ نارس کُن تہِ پکان، ژٕ اوسُکھ گندگی کُن تہِ پکان، ژٕ اوسُکھ کانٛگرِ کُن تہِ پکان، ژٕ اوسُکھ گیسس کُن تہِ پکان، ژٕ اوسُکھ دانس کُن تہِ پکان، ژٕ اوسُکھ تتھ چیٖزس تہِ اتھٕ لاگان یُس چانہِ خٲطرٕ اوس نۄقصان دہ۔ مگر مےٚ تھٲومے تِم رچھن وٲلۍ، یِمو ژٕ وارٕ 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 یہِ تورُے فِکرِ، یہِ چیٖز چھُ چانہِ خٲطرٕ نفع بخش، یہِ چیٖز چھُ چانہِ خٲطرٕ نۄقصان دہ۔ رۄب فرماوان، امہِ ساتہٕ ٲسٕے نہٕ ژےٚ کِہیٖنۍ پتہ، مگر بہٕ رۄب گوسے مہربان۔ وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون۔ مےٚ رۄبن کوٚرُے قوت سمع عطا، مےٚ رۄبن کوٚرُے قوت بصارت عطا، مےٚ رۄبن کوٚرُے قوت ادراک عطا۔ مےٚ رۄبن دیُتُے بوزنُک طاقت، مےٚ رۄبن دیُتُے وٕچھنُک طاقت، مےٚ رۄبن دیُتُے سونٛچہِ بِچارُک طاقت۔ رۄب فرماوان کمہِ خٲطرٕ؟ لعلكم تشكرون، تاکہِ ژٕ بنکھ شُکر گُزار در دربارِ حضرت اللہ۔ ییٚلہِ شُکر گُزٲری ژٕ شرح ژھانڈکھ، تمیُک نچوڑ چھُ، ژٕ بنکھ اعمال صالحاتن ہُنٛد اہتمام کرن وول، معصیت تہٕ نافرمٲنی نِش کرکھ اجتناب، رۄب سٕنٛدِ نافرمٲنی نِش بچکھ، ہمیشہِ بنکھ فرما بردار، پننیو کنو سۭتۍ، پننہِ زیٚوِ سۭتۍ، پننیو أچھو سۭتۍ، پننہِ دِلہٕ سۭتۍ، پننہِ وۄتھنہٕ سۭتۍ، پننہِ بیٚہنہٕ سۭتۍ، پننہِ جوٲنی سۭتۍ، پننہِ دۄہلہِ سۭتۍ، پننہِ روتلہِ سۭتۍ، پننہِ ہر کُنہِ قدمہٕ سۭتۍ فرما بردار در دربارِ حضرت اللہ۔ کیازِ دۄہ چھُ یِنہٕ وول، جوان تھاوان یاد، دۄہ چھُ یِنہٕ وول۔ إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا۔ یہاں مجھے اختیار دیا گیا، یہاں مجھے آزاد چھوڑا گیا، یہاں مجھے کوئی باز پرس نہیں، یہاں مجھے ہر معاملے میں اللہ نے آزادی سے نوازا۔ جو دیکھنا چاہے وہ دیکھ سکتے ہو، جو سننا چاہے وہ سن سکتے ہو، جو سوچنا چاہے وہ سوچ سکتے ہو۔ یہاں میں نے آپ کو بظاہر آزاد چھوڑا، لیکن دن آنے والا ہے، ایک روز ان سبھی اعضاء کے بارے میں اللہ کے حضور پوچھ گچھ ہوگی۔ سورہ بنی اسرائیل۔ رۄب فرماوان سورہ بنی اسرائیلس اندر، دۄہ چھُ یِنہٕ وول۔ ژٕ بُڈرُک چھُکھا، کوٹسُک چھُکھا، لیورُک چھُکھا، سلرُک چھُکھا، سرگُفاریُک چھُکھا، پُشکریٖڈیُک چھُکھا، کنٮ۪ل ونُک چھُکھا، گامُک چھُکھا یا قصبُک چھُکھا، اکھ دۄہ چھُ یِنہٕ وول۔ إن السمع والبصر والفؤاد أولئك كان عنه مسؤولا۔ یُس یہِ بوزنُک طاقت کوٚرمے عطا، یُس یہِ وٕچھنُک طاقت کوٚرمے عطا، یُس یہِ سونٛچُک بِچار کوٚرمے عطا، یِمن تمام نعمتن متعلق، یِمن تمام اعضاہن متعلق، یِمن تمام خوٗبین متعلق، یِمن تمام خصوٗصیاتن متعلق چھُے سوال کرن وول پننہِ دربار ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ رۄب فرماوان، بنیوکھ ژٕ وۄنۍ کتھٕ کرن وول، سونٛچُک بِچار تھاون وول۔ مگر گوٚبرۍ تھٲوزیو یاد، دوٚیِم مرحلہٕ تہِ رۄب پاوان یاد۔ رۄب فرماوان سورہ روم آیت نمبر 54، اللہ الذی خلقکم من ضعف۔ بہٕ رۄب چھُس سُہ، اللہ الذی خلقکم من ضعف ثم جعل من بعد ضعف قوة۔ رۄب فرماوان، گۄڈٕنیتھ کوٚرُکھ ژٕ مےٚ کمزور مرحلس منٛز پٲدٕ۔ ژٕ اوسُکھ پرٛٮ۪تھ کُنہِ چیٖزُک محتاج۔ نہ آپ کو یہ تمیز حاصل تھا کہ مجھے پاخانہ کرنا ہے، مجھے بول براز کرنا ہے، مجھے لیٹرین کی ضرورت آ پڑی، مجھے اس دنیا میں ان چیزوں سے کیسے چھٹکارا حاصل کرنا ہے، کیسے اپنے آپ کو بااخلاق اور باادب پیش کرنا ہے۔ مے پیشاب چھُ کرُن تہٕ کتہِ چھُم کرُن؟ مے شۄنٛگُن چھُ تہٕ کِتھ پٲٹھۍ چھُم شۄنٛگُن؟ مے وۄتھُن چھُ تہٕ کِتھ پٲٹھۍ چھُم وۄتھُن؟ اکھ مرحلہ چھُ سُہ، امہِ ساتہٕ ٲسٕے نہٕ ژےٚ یِمن چیٖزن ہٕنٛز خبر۔ امہِ ساتہٕ ٲسٕے ژےٚ موجی تُلان، سۄے ٲسٕے نِوان ژےٚ پیشاب کرنہٕ خٲطرٕ، سۄے ٲسٕے ژےٚ باتھ روٗم تہِ نِوان، سۄے ٲسٕے صفٲیی تہِ کران۔ یہِ چھُ اکھ مرحلہٕ۔ ثم جعل من بعد ضعف قوة۔ امہِ پتہٕ آو بیٛاکھ مرحلہٕ، ییٚلہِ ژٕ طاقتور بنووُکھ ذاتِ پاکہِ حضرت اللہ۔ ثم جعل من بعد قوة ضعفا وشيبة۔ امہِ پتہٕ آو بیٛاکھ مرحلہٕ، یہِ طاقتُک پیریڈ تہِ مۄکلیو، بیٚیہِ آو ضعف، بیٚیہِ آو کمزور تہٕ بیٚیہِ آو بُجر، بیٚیہِ آو کمزور تہٕ ترٛےٚ مرحلہٕ۔ گۄڈٕنیُک مرحلہٕ گوٚو بچپن، دوٚیِم مرحلہٕ گٔے جوٲنی، ترٛیٚیِم مرحلہٕ گوٚو بُجر۔ کٔژ مرحلہٕ؟ گۄڈٕنیُک کیٛاہ گوٚو؟ بچپن۔ دوٚیِم مرحلہٕ جوٲنی، ترٛیٚیِم مرحلہٕ۔ بچپنس متعلق چھُ آمُت وننہٕ، یہِ چھُ رفع القلم۔ گوٚبرۍ میٲنۍ تھاوان یاد، بچپنس متعلق چھُ وننہٕ آمُت، یہِ چھُ رفع القلم، یعنی أمِس چھُنہٕ ثواب تہٕ گۄناہ یِوان لیکھنہٕ۔ وۄنۍ کرِ ہے بُجرس منٛز، مگر رۄب فرماوان، من بعد قوة ضعفا وشيبة۔ طاقت چھُ بیٚیہِ گژھان کم تہٕ یِوان چھُ بُجر۔ بُجرس منٛز چھَنہٕ سۄ کتھ آسان کینٛہہ تہٕ شریعتُک چھُ اصوٗل، لا يكلف الله نفسا إلا وسعها، فاتقوا الله ما استطعتم۔ پننِس پروردگارس کھوٗژِو پننہِ استطاعت مطابق۔ میانیو عزیزو، وۄنۍ کُس مرحلہٕ روٗد یتھ منٛز انسان کانٛہہ چیٖز ہیٚکہِ کٔرِتھ؟ سُہ گوٚو مٔنٛزِم مرحلہٕ، یتھ ونان چھِ جوٲنی، یتھ ونان چھِ جوٲنی۔ کیازِ؟ بچپنس متعلق فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، رفع القلم عن ثلاثة۔ ترٛٮ۪ن انسانن نِش چھُ آمُت قلم تُلنہٕ، ترٛٮ۪ن انسانن ہُنٛد ثواب تہٕ گۄناہ چھُنہٕ یِوان شُمار کرنہٕ۔ اوے چھُو تُہۍ پننٮ۪ن علماہن نِش بوزان، واریاہ کیس چھِ تِم، یِمو چھُ بچپنس اندرٕے تھوٚومُت نکاح کٔرِتھ پننٮ۪ن بچن۔ دۄیو بیٚنیو چھُ پانہٕ ؤنۍ مشورٕ کوٚرمُت، یِمو چھُ تھٲومٕژ کتھ گٔنڈِتھ۔ کتھ منٛز؟ کتھ منٛز؟ بچپنس منٛزٕے۔ شریعت کیٛاہ ونان؟ شریعت ونان، ییٚلہِ یہِ بچہِ بالغ گژھِ، امہِ پتہٕ چھُ أمِس پرژھُن۔ اگر یہِ مطمئن اوس تہٕ تیٚلہِ روزِ رشتہٕ بدستور۔ اگر یہِ اتھ رایہِ سۭتۍ اوس نہٕ کینٛہہ، أمِس بچپنس منٛز یہِ نکاح جوڑُن چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ لازمی تہٕ ضروٗری۔ مےٚ حض چھُ بچپنس منٛز نیومُت بچہِ پانس سۭتۍ حج کرنہِ۔ علماء چھِ ییٚتھس، أمۍ سُنٛد حج ووتھا نکھٕ؟ ثواب لیکھِ نامہ اعمالس پروردگار، مگر اگر مےٚ طاقت تہِ اوس، مےٚ چھُ نیومُت 30 وُہرٕے، 24 وُہرٕے پانس سۭتۍ بچہِ عمرہ کرنہِ، حج کرنہِ۔ پتہٕ ییٚلہِ یہِ بوٚڑ گوٚو، أمِس گوٚو امہِ پتہٕ طاقت، مگر أمِس چھُ کُس تام ونان، ژٕ چھُکھ 24 وُہرٕے نیومُت، 30 وُہرٕے نیومُت مٲلۍ ماجہِ حج کرنہٕ خٲطرٕ، أمِس ووتھا حج نکھٕ؟ نہ، ییٚلہِ یہِ جوٲنی منٛز واتہِ، اگر أمِس طاقت آسہِ، أمِس چھُ حج فرض، أمِس چھُ حج۔ ہُہ لیکھِ أمِس اجر و ثواب۔ ہُہ کیٛاہ لیکھِ أمِس؟ اجر و ثواب۔ گوٚبرۍ میٲنۍ تھاوان یاد، یہِ گوٚو بچپنُک پیٖریڈ۔ رفع القلم عن ثلاثة، قلم چھُ ترٛٮ۪ن نِش تُلنہٕ آمُت۔ عن النائم حتى يستيقظ، عن النائم حتى يستيقظ۔ گۄڈٕنیُک گوٚو نِندرِ وول، کالچن شۄنٛگ انسان نِندرِ اندر، اگر نعوذ باللہ خوابس منٛز کانٛہہ قتل تہِ کوٚر، قتل کوتاہ؟ کوتاہ؟ اگر أمۍ نِندرِ منٛز کانٛہہ، اللہ بچٲیِن، ژوٗر کٔر، ژوٗر کۭژاہ؟ اگر أمۍ نِندرِ منٛز، اللہ بچٲیِن، کٲنٛسہِ انسانس تھاپڑ لٲے، گۄناہ چھا؟ گۄناہ چھا؟ نہ، نہ، یہِ چھُ نِندرِ اندر۔ نِندرِ منٛز چھُنہٕ أمۍ سُنٛد گۄناہ تہٕ ثواب یِوان شُمار کرنہٕ۔ گۄڈٕنیُک گوٚو أمِس نِش قلم چھُ تُلنہٕ آمُت، عن النائم حتى يستيقظ۔ دوٚیِم، وعن الصبي حتى يحتلم۔ زٕ لفظ آمٕتۍ۔ دوٚیِم گوٚو سُہ بچہِ ییٚمِس وٕچھ احتلام گژھنٕے۔ لفظ وٕچھ کیٛاہ کوٚر ادب دار، ادب دار پیغمبرن بیان صلی اللہ علیہ وسلم۔ سُہ بچہِ ییٚمِس نہٕ وٕنہِ مردانہ قوت گٔے حٲصِل، ییٚمِس نہٕ وٕنہِ احتلام چھُ گژھان۔ نمبر 1۔ بیٛاکھ لفظ، وعن الصبي حتى يبلغ۔ دوٚیِم گوٚو سُہ بچہِ یُس نہٕ وٕنہِ بلوغتس ووت۔ مولوی صٲب، بلوغت کیٛاہ گٔے؟ بلوغت گٔے یِہے، ییٚلہِ یہِ وٕچھِ کہِ مےٚ ہسا ہیوٚتُن احتلام گژھُن، مےٚ ہیٚژٕن مردانہ صلٲحیت حٲصِل گژھٕنۍ۔ یہِ ہیٚکہِ بعض اوقاتن اندر، یہِ چھُ دیٖن، یہِ چھُ سمجھُن، یہِ ہیٚکہِ بعض اوقاتن اندر علاقٲیی ڈِفرنشیٹ ٲسِتھ، الگ الگ ٲسِتھ۔ کُنہِ علاقس منٛز، گرم علاقس منٛز ہیٚکہِ 7 وُہرٕے، 9 وُہرٕے بالغ گٔژھِتھ، کُنہِ ساتہٕ ہیٚکہِ سرد علاقس منٛز 13 وُہُر بالغ گٔژھِتھ، کُنہِ ساتہٕ ہیٚکہِ کُنہِ علاقس منٛز 14 وُہُر بالغ گٔژھِتھ۔ اوے چھُ تتہِ آیت، وعن الصبي حتى يبلغ۔ تٔمِس بچس نِش تہِ چھُ آمُت قلم تُلنہٕ، یُس وُنہِ نابالغ، یُس نہٕ وُنہِ بالغ چھُ، یُس نہٕ بالغ چھُ کینٛہہ۔ گٔے زٕ۔ ترٛیٚیِم فرمووُکھ، وعن المجنون حتى يعقل۔ ترٛےٚ لفظ چھِ امہِ خٲطرٕ آمٕتۍ، ترٛٮ۪شوَے چھِ مےٚ آمٕتۍ تُہنٛدِ خٲطرٕ۔ وعن المجنون حتى يعقل، سُہ دیوانہٕ ییٚمِس نہٕ عقل، یوٚتام نہٕ سُہ عقلہِ منٛز یِیہِ، توٚتام چھُنہٕ تٔمۍ سُنٛد ثواب گۄناہ یِوان لیکھنہٕ۔ أو يفيق، یوٚتام نہٕ أسۍ أمِس افاقہ لبو، یوٚتام نہٕ أمِس اَمہِ دادِ نِش أسۍ نجات لبو، حتى يبرأ۔ ترٛےٚ لفظ ؤنۍ مےٚ۔ گۄڈٕنیُک لفظ ووٚن مےٚ حتى يعقل، دوٚیِم لفظ ووٚن مےٚ أو يفيق، ترٛیٚیِم ووٚن مےٚ حتى يبرأ، یوٚتام نہٕ أمِس اَمہِ بٮ۪مارِ نِش مُبرا کرِ، دوٗر کرِ، شفایاب کرِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ بچپنس منٛز تہِ چھُنہٕ یہِ چیٖز مُمکِن کینٛہہ۔ بُجرس منٛز چھُ آسان کۄٹھٮ۪ن ہُنٛد ہوش گوٚمُت کمزور، أچھن ہٕنٛز بینٲیی تہِ گٔمٕژ کمزور۔ وۄنۍ کُس پیٖریڈ روٗد تیٚلہِ؟ جوٲنی ہُنٛد پیٖریڈ۔ اوے ییٚلہِ تُہۍ حدیث پٔرِو، اتھ حدیثس چھِ مختلف طرقو چھُ یہِ حدیث مبارک آمُت۔ بہٕ کرٕ اکھ طرق تۄہہِ برونٛہہ کنہِ بیان، یتھ معاذ ابن جبل، سٲری پٔرِو، رضی اللہ تعالیٰ عنہ، سنن ترمذی کہِ حوالہٕ حدیث مبارک، لا تزول قدما عبد حتى يسأل عن أربع۔ لوٗکو، قیامت گژھِ بپا۔ لوٗکو، کینٛہہ نہ ہیٚکِو برونٛٹھ پٔکِتھ، یوٚتام نہٕ ژور سوال پرٛژھِو ذاتِ پاکہِ حضرت اللہ۔ ژور ونہٕ نہٕ بہٕ کینٛہہ، بہٕ ونہٕ زٕ۔ گۄڈٕنیُک سوال، عن عمره فيما أفناه۔ ون سا ہے بُڈرٕکۍ مسلمان، ون سا ہے لِورٕکۍ مسلمانا، کوٹسٕکۍ مسلمانا، ون سا سلرٕکۍ مسلمانا، ون سا وِدیکۍ مسلمانا، سرگُفرکۍ مسلمانا، مےٚ کٔرمَے عمر عطا، ون عمر کتھ منٛز کٔرٕتھ فنا؟ ژےٚ ما بنووُتھ باغس پٮ۪ٹھ باغ، پرٛٲنۍ ورایٹی ژٔٹِتھ، وۄنۍ بنووُتھ ہاے ڈینسٹی۔ وۄنۍ کیٛاہ بنووُتھ؟ عمر مۄکلے صرف باغس پٮ۪ٹھ باغ بناونس منٛز۔ ژےٚ ما بنووُتھ مکانس پٮ۪ٹھ مکان، کمپلیکسس پٮ۪ٹھ کمپلیکس؟ یتھ نہ شیخ نور الدینن ووٚن، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، آدن کھوژُکھ وضو ہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕنۍ۔ پانو سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ مگر 2.5 گز زمین وسُن چھُے پانس، لٔزتھٕے لٔر تہٕ لٔزتھ کسہٕ کیس۔ وَن سا عمر کتھ منٛز خرچووُتھ؟ ییٚلہِ نظر دِوان بہٕ تہِ ہیوٚتنس 50 واتُن، أڑۍ ہیٚتِن 60 واتٕنۍ۔ ییٚلہِ نظرہ دِوان، نہ نماز برابر، نہ روزٕ برابر، نہ تلاوت برابر، نہ سخاوت برابر، نہ دروسن منٛز بیوٗٹھمُت، نہ اجتماعن آمُت، نہ کوٚرمُت پنُن پان عباداتن اندر پیش، دۄہے زیوٗنمُت، دۄہے میوٗنمُت، دۄہے تُلمُت، دۄہے خرچومُت، مگر ٲخرت خٲطرٕ نہٕ سرمایہِ تہٕ زادِ راہ تھوومُت جمع۔ قدمٕے پکن نہٕ برونٛٹھ یوٚتام نہٕ سوال پرٛژھِ پروردگار، وَن عمر کٔرمَے عطا، کتھ منٛز کوٚرُتھ خرچ؟ گوٚو اکھ سوال۔ عمر آسہِ 60، 70 ؤری، مگر حدیث چھُو تۄہہِ یاد، بہٕ پاو یاد۔ وعن شبابه فيما أبلاه۔ پروردگارا، بہٕ گوس حیران، عمرِ منٛز چھِ یِوان ترٛٮ۪شوَے مرحلہٕ، بچپن تہِ یِوان، جوانی تہِ یِوان، بُڑھاپا تہِ یِوان، مگر جوانی متعلق فرمو الگ سوال جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ جوانی ہُنٛد پیریڈ چھُ، اتھ متعلق پرٛژھِ الگ پروردگار۔ لۄکچار اوسمے یلہٕ ترٛوومُت، بٕجرس منٛز اوسُکھ کمزور، وۄنۍ یُس پیریڈ چانہِ تہٕ میانہِ خٲطرٕ اوس پریشیس، قۭمتی، سُہ پیریڈ اوس جوانی ہُنٛد پیریڈ۔ ون بُڈرٕکۍ مسلمانا، ون سلرٕکۍ مسلمانا، ون دٔچھِنۍ پٲرۍ کہِ مسلمانا، وعن شبابه فيما أبلاه۔ سۄ جوانی منٛز کیٛاہ کوٚر؟ کۭتیاہ سوٗرٕ کٔرِتھ یاد؟ گوٚبرا یادس۔ ون سا اعتقاد ہیٚچھتا، ون سا عبادات ہیٚچھتا، ون سا قرآن مجید ہیٚچھتا، ون سا بخاری پڑھتا، ون سا مسلم پڑھتا، ون سا سنن ترمذی پڑھتا، ون سا کٔژِ لٹہِ کوٚرُتھ قرآن پاکس گردان؟ کیازِ ژےٚ ٲسٕے نہٕ اوٚتتھ تام شیٖشی ضروٗرت، ٲنہٕ کِہیٖنۍ ضروٗرت۔ ژٕ اوسُکھ نِکیو حروٗفو تہِ ہٮ۪کان قرآن مجید پٔرِتھ۔ ژےٚ اوسُے گوش کوٚرمُت ربِ کائناتن عطا۔ پروردگارا، یوٚتام زِندٕ تھایَکھ، توٚتام تھٲوزِ أچھن ہُنٛد گاش محفوٗظ، کۄٹھٮ۪ن ہُنٛد ہوش محفوٗظ۔ عرشہِ والے، یوٚتام زِندٕ تھایَکھ، پانس بغٲر تھٲوزِ نہٕ کٲنٛسہِ ہُنٛد محتاج۔ عرشہِ والہِ پننہِ کۄٹھِ تھٲوزِ، عرشہِ والہِ پننہِ گاشہِ تھٲوزِ، عرشہِ والہِ یتھ دُنیاہس اندر تھٲوزِ، یوٚتام تھایَکھ، توٚتام تھٲوزِ صحت مندی اندر، بٮ۪مار دٲری نِش دیٖزِ نجات، پننہِ عذابہٕ نِش دیٖزِ نجات، پننہِ آزمٲیشہِ نِش دِ نجات۔ پروردگار، کٲنٛسہِ اتھٕ دارنہٕ نِش دیٖزِ نجات، کٲنٛسہِ ہٕنٛزِ محتٲجی نِش دیٖزِ نجات۔ آمین یا رب العالمین۔ وَن سا جوٲنی منٛز کیٛاہ کوٚرُتھ؟ کیٛازِ سلف بنان؟ سلفو منٛز چھِ حفصہ بنت سیرین، گوٚبرۍ میٲنۍ تھاوان یاد۔ یہِ گٔے محمد ابن سیرینس بیٚنہِ۔ سیرین اوس یِمن مول۔ سیرین کیٛاہ اوس یِمن؟ سیرین گٔیاو غلام حضرت انس بن مالکس۔ مےٚ کُن تھٲیزیو توجہ تُہۍ۔ حضرت انس بن مالک سٕنٛدٮ۪ن غلامن منٛز اوس سیرین۔ سٲری پٔرِو رحمت اللہ۔ گوٚو تابعی۔ گوٚو أمۍ سٕے زاو نیٚچو، تٔمِس تھووُن ناو محمد، سُے بنیو محمد ابن سیرین۔ تۄہہِ آسہِ پتہ رحمت اللہ، صحابو پتہٕ یُس ساروٕے کھۄتہٕ عظیٖم خوابن ہُنٛد تعبیٖر ونن وول، سُہ گوٚو یِہوٚے محمد ابن، یہِ گوٚو امام بخاریس وۄستاد۔ کٔمۍ سُنٛد وۄستاد؟ امام بخاری، سٲری پٔرِو رحمت اللہ، تٔمۍ سٕنٛدٮ۪ن وۄستادن منٛز۔ صحابو پتہٕ یُس ساروٕے کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول، سُہ گوٚو محمد ابن سیرین۔ محمد ابن، تۄہہِ اگر بہٕ گُزٲرِش کرٕ، التماس کرٕ، یہِ کیازِ اوس صحابو پتہٕ ساروٕے کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول؟ اتھ پٔتۍ کِنۍ چھُ سُہ دعا، یُس دعا حضرت انس بن مالکس کوٚر جناب محمد رسول اللہ، ییٚلہِ تٔمۍ سٕنٛز موج آیہِ، یہِ تھٲیزیو تُہۍ مسلہٕ یاد، ییٚلہِ تٔمۍ سٕنٛز موج آیہِ، ییٚمِس کُنیت ٲس اُمہِ سلیم، سٲری پٔرِو رضی اللہ تعالیٰ عنہا۔ دوٚپُن، انس خادمک، یہِ چھُ چون انس، میون نیٚچو تہٕ چون خادم، کٔرِو نہ میٲنِس نیٚچوِ سٕنٛدِ خٲطرٕ دعا۔ وٕچھ ماجہِ کیٛاہ ٲس۔ تُہۍ چھِو مستجاب الدعوات، تُہُنٛد دعا چھُ قبوٗل کران پروردگار۔ کٔرِو نہ میٲنِس نیٚچوِ سٕنٛدِ خٲطرٕ دعا۔ دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُعہٕکۍ الفاظ تھٲیِو تُہۍ یاد، میٲنۍ گوٚبرۍ تھاوَن یاد۔ فرموس، اللهم أكثر ماله وولده وبارك له فيما أعطيته۔ گوٚبرو، یورٕ گٔژھِتھ کٔرِو یہِ دعا تُہۍ بوزنہٕ پتہٕ یاد، پتہٕ ٲسِو پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ یہِ دعا منٛگان۔ اللهم أكثر ماله، اللهم أكثر ماله وولده وبارك له فيما أعطيته۔ پروردگار، حضرت انس بن مالک رضی اللہ تعالیٰ عنہس کر مالس اندر تہِ برکت عطا، أمۍ سٕنٛدٮ۪ن اولادن تہِ کر برکت عطا۔ یہِ کینٛژھا عطا چھُتھس کوٚرمُت، تتھ سٲرسٕے کرُس برکت عطا۔ دعا کوٚر قبوٗل پروردگارن، دپان مال تہِ سوٗزُم تیوٗت پروردگارن۔ مدیٖنہٕ کٮ۪ن باغن اوس ؤریس منٛز اکہِ لٹہِ فصل نیران، مگر مےٚ اوس یہِ دعا، میٲنِس باغس اوس ؤریس منٛز دۄیہِ لٹہِ فصل سوزان پروردگار۔ اولاد کٔرِم پروردگارن تیٖتۍ عطا، اولادن ہٕنٛدۍ اولاد، تِہنٛدۍ اولاد۔ زندگی منٛز وٕچھنووُس 110 بٲژن ہُنٛد بہار پروردگارن۔ 110 بٲژن ہُنٛد بہار وٕچھنووُس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ترٛیٚیِم لفظ کیٛاہ اوس؟ تُہۍ تھٲیزیو یاد۔ وبارك له فيما أعطيته۔ پروردگار، یہِ کینٛژھا عطا چھُتھس کوٚرمُت، تتھ سٲرسٕے کٔرزٮ۪س برکت عطا۔ محمد ابن سیرین سُنٛد مول اوس أمۍ سُنٛد غلام۔ سٲری فقہا چھِ یتھ کتھِ پٮ۪ٹھ اتفاق تھاوان، غلام چھُ یِوان سرمایس اندر، ملکیتس اندر۔ کتھ منٛز؟ ملکیتس اندر۔ یُس یہِ سیرین اوس، یہِ کٔمۍ سٕنٛز ملکیت ٲس؟ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ سٕنٛز ملکیت۔ امے دُہُک چھُ علماء اثر لیکھان، یُس أمِس سیرینس اولاد زاو، تٔمِس آو محمد ناو تھاونہٕ۔ محمدس تہِ ووت امہِ دُہُک اثر، سُہ بنیو یتھ امتس اندر صحابو پتہٕ ساروٕے کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول۔ محمد ابن سیرین، سٲری پٔرِو رحمت اللہ۔ أمۍ سٕے گٔے بیٚنہِ حفصہ بنت سیرین۔ حفصہ بنت سیرین رحمت اللہ علیہ۔ دپان، یہِ حفصہ بنت سیرین، أمۍ سٕے سیرین سٕنٛز کوٗر، یہِ ٲس زانن واجِنۍ۔ ییٚلہِ محمد ابن سیرینس اوس علمِ تجویدس منٛز کُنہِ جایہِ یِوان دِقت پیش، بوے اوس کران بیٚنہِ کُن رجوع، دپان اوسُس، ییٚتھس چھُنہٕ مےٚ تجویٖدُک اصوٗل پتہ۔ بوے اوس پرژھان کٔمِس؟ بیٚنہِ ٲس علمِ تجویٖدس منٛز بٲے سٕنٛدِ کھۄتہٕ برونٛہہ۔ ییٚلہِ بٲیِس کُنہِ جایہِ تجویٖدس منٛز یی ہے دِقت پیش، سُہ کٔمِس کُن اوس رجوع کران؟ بیٚنہِ کُن۔ از چھا یِژھ بیٚنہِ؟ یِژھ بیٚنہِ چھا؟ دٔپِو چھِ انشاءاللہ۔ دٔپِو چھِ۔ بوٚٹرِس اندر چھُ درسگاہ چلان، کوٹھسِس اندر چھُ درسگاہ چلان، مدرسۃ البنات چھُ چلان، معہد الہدیٰ لتعلیم البنات۔ ہم نے یہ ذمہ داری اپنے کندھوں پہ اٹھا کے رکھی ہے۔ یہ ذمہ داری اللہ کی تائید و نصرت کے بعد آپ کے جذبۂ ایثار سے ہم انشاءاللہ نبھاتے رہیں گے۔ انشاءاللہ۔ کورِ کرہوکھ تیار۔ یتھ امتس منٛز چھِ کورٮ۪ن ہٕنٛز تہِ ضروٗرت، نیٚچوٮ۪ن ہٕنٛز تہِ ضروٗرت۔ کورِ تہِ گژھن آسنہِ زانن واجنہِ، نیٚچوۍ تہِ گژھن آسٕنۍ زانن وٲلۍ۔ یتھ امتس منٛز چھِ یِم کورِ موٗجوٗد، الحمدللہ۔ یِہوٚے حفصہ بنت سیرین چھُ فرماوان، دپان، یا معشر الشباب، اعملوا، اے امت کیو جوانو، یا معشر الشباب، اعملوا، اے امت کیو جوانو، عمل کٔرِو، فانما العمل فی الشباب، سٲرٕے عمل چھو جوانی ہٕنٛدِس پیریڈس اندر۔ سٲرٕے عمل چھو کتھ منٛز؟ جوانی ہٕنٛدِس پیریڈس اندر۔ مولوی صٲب، اسہِ نہ حض توٚرُے قول فکرِ کینٛہہ، اسہِ تر فکرِ، بہٕ طالب علم تر فکرِ۔ بہٕ بُڈیوس، ژٕ بُڈیوکھ، وۄنۍ چھُس نہٕ ہٮ۪کان مسجد نیٖرِتھ، وۄنۍ چھُس نہٕ ہٮ۪کان تلاوت کٔرِتھ، درسس اندر بِہِتھ، کمزوری آیہِ۔ بہٕ گوس، اللہ بچٲیِن، بُڑھاپس منٛز کمزور۔ یا آیہِ تِتھۍ حالات، بہٕ ہیوٚکُس نہٕ باجماعت نماز پٔرِتھ، باجماعت نماز پٔرِتھ کینٛہہ۔ رب العالمین چھُ دپان فرشتن، کھوٗلِو سا أمۍ سٕنٛدِ جوٲنی ہُنٛد پیریڈ، فرصتُک پیریڈ، فرصتُک پیریڈ کھوٗلُکھ، جوٲنی ہُنٛد پیریڈ کھوٗلُکھ۔ رب چھُ دپان یِمن، ییٚلہِ یہِ جوان اوس، یہِ کیٛاہ اوس کران؟ ییٚلہِ أمِس فرصت ٲس، یہِ کیٛاہ اوس کران؟ سنن ابو داؤدُک حدیث مبارک۔ حفصہ بنت سیرین سُنٛد قول تھٲیِو یاد، یا معشر الشباب اعملوا فانما العمل فی الشباب۔ اے امت کیو جوانو، عمل کٔرِو، کیازِ عمل چھو سٲرٕے جوانی اندر۔ ییٚلہِ بٕجر یی بٕجرس اندر، یُس نہٕ تہجد ہیٚکہِ پٔرِتھ، بٕجرس اندر یُس نہٕ تلاوت ہیٚکہِ کٔرِتھ، مسجد ہیٚکہِ نیٖرِتھ، اجتماعس ہیٚکہِ وٲتِتھ، رب چھُ دپان، یِمن کھوٗلِو جوانی ہُنٛد پیریڈ، کھوٗلِو فرصتُک پیریڈ۔ أمِس سلرٕ کِس مسلمان سُنٛد، کۄلرٕ کِس مسلمان سُنٛد، بٔڈرٕ کِس مسلمان سُنٛد، کوٹسہِ کِس مسلمان سُنٛد، عرب عجمہٕ کِس مسلمان سُنٛد، اڈلش کِس مسلمان سُنٛد۔ یُتھُے کھوٗلُکھ، ربس چھُ معلوم، مگر یہِ چھُ چانہِ تہٕ میانہِ خٲطرٕ حجت۔ ربس چھُ وننہٕ یِوان، پروردگارا، یہِ چھُ اوسمُت جوانی اندر تہجد گزار، تلاوت کرن وول، ذکر کرن وول، باجماعت نماز ادا کرن وول۔ اچھا، جوانی اندر اوسمُت عبادت کران۔ بُجرس اندر تہٕ سفرس اندر چھس نہٕ فرصت میلان۔ رب چھُم دپان، ییٚلہِ أمۍ جوانی اندر چھِ میٲنۍ عبادت کٔرمٕژ، تلاوت کٔرمٕژ، تہجد پوٚرمُت، ذکر کٔرمٕژ، بُڑھاپس اندر روٗزٕس نہٕ سکت، نہ کرنے لیکھُس نامہ اعمالس تہجدُک ثواب، نہ کرنے لیکھُس نامہ اعمالس تلاوت کلام الہیُک ثواب، نہ کرنے لیکھُس ذکر و اذکارُک ثواب، نہ کرنے لیکھُس اجتماعُک ثواب، درسُک ثواب۔ قول تورا فکرِ؟ یا معشر الشباب اعملوا فإن العمل فی الشباب۔ امت کیو جوانو، عمل کٔرِو، عمل چھو جوانی اندر۔ یہِ گوٚو حفصہ بنت سیرین سُنٛد رحمت اللہ۔ وۄنۍ بوزناو بہٕ قول تۄہہِ حضرت عبداللہ ابن عباس، سٲری پٔرِو رضی اللہ تعالیٰ۔ تِم فرمان، ما أعطى الله عبدا علما إلا شابا۔ ما أعطى الله عبدا علما إلا شابا۔ کٲنٛسہِ پننِس بندس چھُنہٕ پروردگارن کوٚرمُت علم عطا۔ کٲنٛسہِ پننِس بندس چھُنہٕ پروردگارن کوٚرمُت علم عطا إلا شابا، مگر علم چھُن کوٚرمُت ییٚمۍ جوٲنی گُزٲر علمس اندر۔ اگر علم چھُ حٲصِل کرُن، یہِ تہِ کٔرِو کتھ منٛز؟ جوٲنی اندر۔ أمۍ کٔر جوٲنی منٛز علم حٲصِل۔ جوٲنی منٛز کیٛاہ کوٚرُن علم حٲصِل؟ یہِ اوس صرف 13 وُہُر۔ کٔژ وُہُر؟ عبداللہ ابن عباس۔ یہِ چھُ زامُت ہجرت برونٛٹھ 3 ؤری۔ گوٚبرو، مےٚ کُن تھٲیِو توجہ۔ ہجرت برونٛٹھ۔ اللہ اکبر، اللہ اکبر۔ پتہٕ کر گوٚو یہِ بالغ؟ أمۍ چھُ کمٕے پیٖریڈ لوٚبمُت بالغ گژھنہٕ پتہٕ۔ جناب نبی برحق صلی اللہ علیہ وسلم۔ محنت کۭژاہ چھَن کٔرمٕژ ییٚلہِ یہِ 13 وُہُر اوس۔ کٔژ وُہُر؟ 13 وُہُر اوس یہِ اعلان کران، دپان اوس، 114 سوٗرن منٛز ییٚمِس تہِ تفسیٖر چھُ ضروٗرت، سُہ یِیِن 13 وُہرِس نوجوانس نِش، عبداللہ ابن عباس رضی اللہ تعالیٰ۔ ہے، سُہ یِیِن 13 وُہرِس نوجوانس نِش، تٔمِس چھِ برابر 114 سورہ مبارکان ہُنٛد۔ یہِ چھُ وُنہِ لۄکٹُے تہٕ فاروق اعظم سُنٛد چھُ دور، رضی اللہ تعالیٰ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ سوٗزۍ عیسایو سوال۔ أڑۍ ونان ژور، أڑۍ ونان ترٛےٚ۔ یا سوٗزِکھ ژور سوال، یا سوٗزِکھ ترٛےٚ سوال۔ گۄڈٕنیُک سوال اوس، قرآن سۭتۍ دیٖزِ جواب۔ کمہِ سۭتۍ؟ قرآن سۭتۍ دیٖزِ جواب۔ زٕ بارٕنۍ چھِ زامٕتۍ تہِ اکے دۄہ، موٗدمٕتۍ تہِ اکے دۄہ، مگر عمرِ چھِ 100 ؤری فرق۔ زامٕتۍ تہِ اکے دۄہ، موٗدمٕتۍ تہِ اکے دۄہ، عمرِ کۭژاہ چھِ فرق؟ 100 ؤری۔ یہِ اوس گۄڈٕنیُک سوال۔ دوٚیِم سوال اوس، زٔمیٖنُک اکھ ٹُکرٕ اکھ چھُ، تٔمۍ چھُ اکے لٹہِ وٕچھمٕژ آفتابٕچ روشنی، دوٚیمہِ لٹہِ نہٕ کینٛہہ۔ سُہ زٔمیٖنُک ٹُکرٕ کُس چھُ؟ ترٛیٚیِم سوال اوس، شخص چھُ زِندٕ قبرِ منٛز۔ کتھ منٛز؟ قبرِ منٛز زِندٕ۔ قبر تہِ چھِ زِندٕ، یہِ تہِ چھُ زِندٕ۔ قبر تہِ چھِ کھٮ۪وان، یہِ تہِ چھُ کھٮ۪وان۔ اور أمِس چھِ یہِ قبر منٛزٕ دٔچھُن نِوان، منٛزٕ کھووُر نِوان، منٛزٕ مشرق کُن نِوان، منٛزٕ مغرب کُن نِوان۔ ترٛٮ۪شوٕنی سوالن دِزِ جواب، مگر بکتاب اللہ۔ کمہِ سۭتۍ دِکھ جواب؟ اللہ تعالیٰ سٕنٛزِ کِتابہِ۔ فاروق اعظم سٕنٛدِ وقتہٕ کۭتیاہ صحابہ ٲسۍ رضوان اللہ تعالیٰ علیہم؟ اتہِ آو یِہوٚے نوجوان بُلاونہٕ، حضرت عبداللہ ابن عباس رضی اللہ عنہما۔ دوٚپُن، گۄڈٕنِکِس سوالس چھُ جواب سورہ بقرہ اندر۔ کتھ منٛز؟ آیت تہِ دِژٕن، دوٚپُن، آیت نمبر چھِ 259۔ آیت پٔرٕن۔ دوٚپنس، رب ونان، أو كالذي مر على قرية وهي خاوية على عروشها قال أنى يحيي هذه الله بعد موتها۔ شخص اکھ اوس گُزران اکہِ علاقہٕ کِنۍ، اتہِ وٕچھ أمۍ چھت گٔمٕتۍ بۄن کُن تہٕ کٕن گٔمٕتۍ اُلٹ پلٹ گوٚمُت بستی۔ یہِ چھُ امہِ بستی مٔنٛزۍ گُزران، یہِ چھُ پانس سۭتی ونان، قال أنى يحيي هذه الله بعد موتها۔ اما یتھ بستی کِتھ پٲٹھۍ کرِ دوبارٕ زندٕ ذاتِ پاکہِ حضرت اللہ؟ فأماته الله 100 عام ثم بعثه۔ یُتھُے یہِ ونن وول، یہِ مور امے ساتہٕ، أمِس دیُت موت امے ساتہٕ ذاتِ پاکہِ حضرت اللہ۔ موت دیُتنس 100 ؤرِیس۔ کۭتِس کالس دیُتنس؟ 100 ؤرِیس۔ 100 ؤری گُزرنہٕ پتہٕ کوٚرُن بیٚیہِ زِندٕ۔ کیٛاہ کوٚرُن زِندٕ؟ بیٚیہِ کوٚرُن زِندٕ۔ قال كم لبثت؟ قال لبثت يوما أو بعض يوم۔ دوٚپُن، بہٕ اوسُس شاید دۄہس یا أڑِس دۄہس شۄنٛگِتھ۔ دۄہس یا، تۄہہِ چھا کتھ میٲنۍ فکرِ تران؟ 100 ؤرِیس کٔمۍ کٔر أمۍ سٕنٛدِس جسمس رٲچھ؟ ذاتِ پاکہِ۔ یُس قرآنِ مجیدُک سورہ چھُ، یُس أسۍ عموٗمی طور جمعہ دۄہ چھِ پران، یتھ ونان چھِ سورہ کہف۔ اتھ چھُ ناو تہِ أتھۍ پٮ۪ٹھ، غارٕ والٮ۪ن ہُنٛد سورہ چھُس نا؟ غارٕ والٮ۪ن ہُنٛد سورہ، گۄپھِ والٮ۪ن ہُنٛد سورہ۔ تِم گۄپھِ وٲلۍ سٲے پروردگارن گۄپھِ منٛز 309 ؤرین۔ 309 ؤرین ہیٚکیٛاہ أزچہِ ٹیکنالوجی اندر کانٛہہ جسم محفوظ روٗزِتھ؟ ہیٚکیٛاہ روٗزِتھ؟ تُہۍ چھِو قرآنِ مجید پران، بہٕ چھُس اشارٕ یوت کران۔ جوانس کیٛاہ چھِ ذمہٕ دٲری؟ أمِس کۭژاہ ڈیپتھ چھِ حٲصِل کرٕنۍ؟ أمِس کُس پیغام چھُ عام کرُن؟ أمِس کُس علم چھُ حٲصِل کرُن؟ تیٚلہِ ہیٚکہِ یہِ نفع بخش بٔنِتھ سوسائٹی خٲطرٕ۔ ڈاکٹر بھی بنیے، انجینئر بھی بنیے، پروفیسر بھی بنیے، لیکن اپنی وراثت کو کبھی نہیں بھولنا۔ ہماری وراثت کتاب سنت ہمیں دی گئی ہے۔ اس کتاب سنت میں ہمیں کتنی گہرائی چاہیے، یہ آج کے اس خطبے میں میں آپ کے سامنے رکھنا چاہتا ہوں۔ اسہِ کۭژاہ گژھِ نظر آسٕنۍ؟ 309 ؤرین کِتھ پٲٹھۍ کٔر یِمن ستن یا پانٛژن یا نون رٲچھ ذاتِ پاکہِ حضرت اللہ، ییٚمِس تہِ کٔرٕن 100 ؤرِیَس رٲچھ تہٕ پتہٕ دوٚپنس، بہٕ پرٕ نہٕ سورُے کینٛہہ، وقت گژھِ ژیر۔ پتہٕ دوٚپنس، مےٚ چھُ باسان ژٕ اوسُکھ دۄہس یا أڑِس دۄہس، وۄنۍ دِ پننِس کھٮ۪ن چٮ۪نس کُن تہِ نظرا، بیٚیہِ یۄس سوٲرۍ ٲسٕے تٔمِس کُن تہِ دِ نظرا، تٔمِس چھا کُنہِ جایہِ ثبوٗتھا وبوٗتھا روٗدمُت، کِتھ پٲٹھۍ کرن وۄنۍ بہٕ أمۍ سٕنٛز أڑجہِ جمع، کِتھ پٲٹھۍ ولہٕ بہٕ پتہٕ أڑجن ماز، ثم نكسوها لحما، پتہٕ کِتھ پٲٹھۍ کرن بہٕ یہِ بیٚیہِ پننہِ شکلہِ اندر۔ وَلہٕ یہِ سورُے منظر ہایی ذاتِ پاکہِ حضرت اللہ۔ یِم حض چھِ زٕ بٲے۔ أکِس بٲیِس چھُ ناو حضرت عزیز علیہ السلام، بیٚیِس بٲیِس چھُ ناو حضرت عزیر علیہ السلام۔ یہِ اوس حضرت عزیر علیہ الصلوۃ، ییٚمِس یہِ 100 ؤرِیَس موت دیُت پروردگارن، ہُہ تھووُن توٚتام زِندٕ۔ یہِ مورُن 100 ؤرِیَس، پتہٕ آکھ دۄشوٕنی بارنٮ۪ن یکجا موت۔ ییٚمِس گوٚو امہِ پیریڈُک 100 ؤری، 100 ؤری۔ اتھ حض چھُ سورہ بقرہس اندر جواب، یا امیر المومنین رضی اللہ تعالیٰ۔ اللہ اکبر، اللہ اکبر۔ گوٚو اکھ سوال۔ دوٚیِم سوال کیٛاہ اوس؟ دوٚیِم سوال اوس فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس خدمتس اندر أمۍ صاحبن کوٚرمُت پیش۔ زٔمیٖن ہُنٛد اکھ ٹُکرٕ اکھ چھُ، تٔمۍ چھُ اکے لٹہِ وُچھمُت آفتابٕچ روشنی۔ وَن سا، سُہ کُس زٔمیٖن ہُنٛد ٹُکرٕ چھُ؟ دوٚپنس، سورہ یوٗنس چھُ پرُن۔ سورہ یوٗنسس اندر چھُ رب کران بیان، ییٚلہِ مےٚ فرعون کوٚر غرق، بیٚیہِ تٔمۍ سُنٛد فوج، تَمہِ ساتہٕ چھُ پروردگارن دٔریاوُک آب رُکومُت، ہیٚرِم حصہٕ ہیٚرِ کنہِ، بٔنِم حصہٕ بۄنہٕ کنہِ، اور تَمہِ پتہٕ چھِ باضٲبطہٕ طور یہِ آفتابٕچ روشنی وٲژمٕژ اَمہِ کِس ژٔکِس تام، اَمہِ کِس ژٔکِس تام۔ بحرِ قلزم، بحرِ کٔژ چھِ سوال کٔرۍ؟ قبر ہسا چھِ۔ سورہ انبیاء چھُ پرُن، سورہ صافات چھُ پرُن۔ یہِ ہسا چھِ حضرت یونس بن متیٰ علیہ الصلوۃ، یُس اللہ تعالیٰ ہن دٔریاوس اندر، سمندرس اندر تھوو گاڈِ ہٕنٛدِس شِکمس اندر۔ کۭتِس کالس تھووُن؟ واللہ اعلم بالصواب۔ سُہ اوس گاڈِ ہٕنٛدِس شِکمس اندر قبرِ منٛز باضٲبطہٕ طور زِندٕ، قبر تہِ ٲس زِندٕ، سۄ تہِ ٲس کھٮ۪وان، یہِ تہِ اوس کھٮ۪وان۔ یہِ کینٛژھا أمِس اوٚتتھ تام واتناوان اوس پروردگار، منٛزٕ ٲسٕس گٲڈ نِوان دٔچھُن، منٛزٕ ٲسٕس نِوان۔ پتہٕ گوس اڑٮ۪ن مُفسِرن ہُنٛد خیال، اکھ رٮ۪تھ بعد کوٚڑ اللہ تعالیٰ ہن امہِ گاڑِ ہٕنٛدِ شِکمہٕ منٛز نٮ۪بر۔ ییٚلہِ دُعا موٚنگُن، فنادوا فی الظلمات ان لا الہ الا انت سبحانک انی کنت من الظالمین۔ رب چھُس فرمان، فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين۔ مسلمانو، پٔڈرٕکیو مسلمانو، دٔچھِنۍ پٔرکیو مسلمانو، بہٕ تہِ کران ادبن تہٕ احترامن گُزٲرِش۔ اسہِ تہِ آیا وننہٕ، ییٚلہِ مُصیبتس منٛز میون بندٕ پھسہِ، ییٚلہِ مُصیبتس منٛز میون بندٕ پھسہِ، سُہ تہِ گژھِ یِمو کلماتو پناہ منٛگُن در دربارِ حضرت اللہ۔ کمو کلماتو؟ لا الہ الا انت سبحانک انی کنت من الظالمین۔ ترٛیٚیہِ لٹہِ، پانٛژِ لٹہِ، ستہِ لٹہِ، نَیہِ لٹہِ، مگر اوٚتُے تام۔ یاد تھٲیتو، مت گژھتن مُشکِل، میڈیا تھرو وٕچھتو یا ییٚتھس بوٗزتو۔ لا الہ الا انت سبحانک انی کنت من الظالمین۔ مگر أسۍ چھا مانن وٲلۍ؟ کٔشیٖرِ منٛز چھِ 90% مسجد تِم، تِمن ووت اَسہِ عمر ونان، ہتو، ییٚلہِ وۄنۍ پران تہِ چھِو، یہِ پٔرِو یِژٕے ہن، لا الہ الا انت سبحانک انی کنت من۔ ہتہٕ حض ماننہٕ خٲطرٕ چھےٚ تیار، تِم چھِ امہِ پتہٕ سۭتی پران، فاستجبنا له۔ ہتا یہِ ہنا چھِ آمٕژ، ہتا یِژٕے ہنا آمٕژ، لا الہ الا انت سبحانک انی کنت من الظالمین۔ یہِ مت پٔرتو، فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين۔ میانیو عزیزو، میانیو شفیقو، یہِ اوس 13 وُہُر نوجوان۔ یُس حدیثس راوی اوس، سُہ کُس اوس؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ مختصر کرٕ بہٕ تہٕ أتھۍ سۭتۍ کرو۔ یہِ اوس 18 وُہُر ییٚلہِ أمۍ اسلام اوٚن۔ کٔژ وُہُر؟ گوٚبرو، یادس تھٲیِو، معاذ ابن جبل کٔژ وُہُر اوس؟ گُزریو یا 36 وُہُر یا 38 وُہُر۔ اگر 36 وُہُر گُزریو، تیٚلہِ لوٚبُن 18 ؤری اسلامس منٛز عمر۔ اگر 38 وُہُر گُزریو، تیٚلہِ کٔژ ؤری لوٚبُن؟ 20 ؤری۔ گوٚبرو، ییٚمہِ ساتہٕ أمۍ سٕنٛز سیٖرت تُہۍ پٔرِو، جوان تھاوان مےٚ کُن توجہ۔ ییٚلہِ تُہۍ أمۍ سٕنٛز سیٖرت پٔرِو، 18 وُہٕرۍ جوانن اوٚن ایمان۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، أمۍ 18 وُہٕرۍ جوانن کٔر ییٖژاہ محنت، زبانِ نبوتس پٮ۪ٹھ آو۔ فرمووُکھ، اعلم امتی بالحلال والحرام۔ یتھ امتس منٛز چھُ ساروی کھۄتہٕ زیادٕ حلال و حرامُک علم تھاون وول، سُہ گوٚو معاذ ابن جبل رضی اللہ تعالیٰ۔ اللہ اکبر۔ فرمو، خذوا القرآن من اربعة، قرآن مجید ہیٚچھزیو ژورن نِش۔ کٔژن نِش؟ ژور ونہٕ بہٕ، اکھ فرمووُکھ معاذ ابن جبل رضی اللہ تعالیٰ۔ رسول اللہ صلی اللہ علیہ وسلمس پیو یمنہٕ خٲطرٕ دۄن علاقن ہٕنٛدِ خٲطرٕ زٕ گورنر مقرر کرٕنۍ۔ أکِس علاقس کوٚرُکھ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، بیٚیِس علاقس کوٚرُکھ معاذ ابن جبل رضی اللہ تعالیٰ۔ معاذ ابن جبل فرماوان، یِہوٚے عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ بہٕ یمنہٕ خٲطرٕ آس بحیثیت گورنر مقرر کرنہٕ، لما بعثه الی الیمن، ییٚلہِ بہٕ یمنہٕ خٲطرٕ آس گورنر مقرر، معاذ ابن جبل رضی اللہ تعالیٰ عنہ فرمان، بہٕ اوسُس سوارِ پٮ۪ٹھ، تہٕ پیدل درٛاو مےٚ مدیٖنہٕ نٮ۪بر، ترٛام سۭتۍ رۄخصت کرنہٕ خٲطرٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ منٛز ییٚلہِ وصیت نصیحت مۄکلٲوہم کٔرِتھ، أتھۍ منٛز ووٚنُکھ، اے معاذ رضی اللہ تعالیٰ عنہ، ییٚلہِ ژٕ یمنہٕ پٮ۪ٹھ واپس یِکھ، مےٚ چھُ باسان ژےٚ ما پیٚیی مسجد نبوی کِنی یُن تہٕ قبرِ مبارکہٕ کِنی یُن۔ شاید ما آسہِ انتقال کوٚرمُت، شاید ما آسہِ موتس سۭتۍ ملاقات کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فبكى معاذ بن جبل جزعا لفراق رسول الله صلى الله عليه وسلم۔ معاذ ابن جبل لوگ سٮ۪ٹھاہ ودُن، دوٚپُن، مےٚ کتھ چھِ تیٚلہِ گورنری ضروٗرت، ییٚلہِ مےٚ ملاقات رایہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم چھِس فرماوان، معاذ، ژٕ مہٕ بر غم، ملاقات دی بیٚیہِ پروردگار۔ کر دی ملاقات؟ ملاقات دی بیٚیہِ پروردگار۔ کر؟ أمۍ ووٚن عربی پٲٹھۍ، سُہ تہِ وَنہٕ بہٕ تہٕ، مگر ییٚمۍ ووٚن فارسی پٲٹھۍ۔ دوٚپنَس، گر در یمن همچو من پیش من۔ وۄنۍ یہِ مےٚ نزدیٖک کُس چھُ؟ دوٚپنَس، گر در یمن همچو من پیش من، وی پیش من نی چو من در یمن، وی پیش من نی چو من در یمن۔ نعت خوان چھُ ونان، دوٚپنس معاذ رضی اللہ تعالیٰ، گر در یمن همچو من پیش من۔ معاذ، ہرگاہ ژٕ یمنس منٛز تہِ آسکھ، میون طریٖقہٕ آسی ٹوٹھ، ژٕ چھُکھ زن نزدیٖک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وی پیش من نی چو من در یمن۔ وۄنۍ یُس مدینہ شریفس اندر تہِ آسہِ، میون طریٖقہٕ آسٮ۪س نہٕ ٹوٹھ، سُہ چھُ یمنہٕ کھۄتہٕ تہِ دوٗر جناب محمد رسول اللہ صلی اللہ علیہ۔ فرموس، إن أولى الناس بي المتقون۔ مےٚ نزدیٖک چھُ سُہ یُس دُنیاہس اندر متقینن اندر، پرہیزگارن اندر، من كانوا وحيث كانوا۔ مےٚ نزدیٖک چھُ سُہ یُس متقی تہٕ پرہیزگار، سُہ یِمن اندر تہٕ یتھ جایہِ بسن وول، یتھ جایہِ زندگی بسر کرن وول، مگر یُس پٔزۍ پٲٹھۍ دیٖن اپناون وول تہٕ عملاون وول، سُہ چھُ نزدیٖک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کٔژ ؤری لٔگۍ؟ 18 ؤری۔ کٔژ ؤری؟ امام حاکمن اوٚنمُت، ییٚلہِ پگاہ قیامت گژھِ بپا۔ أمۍ چھِ صرف لٔبمٕتۍ 18 ؤری اسلٲمی عمر۔ ژےٚ تہٕ مےٚ چھُ توتہِ، ژٕ تہٕ بہٕ ہیٚتِن 50، 55، 60 واتٕنۍ۔ ژےٚ تہٕ مےٚ چھُ توتہِ 60 ؤری اسلٲمی عمر۔ أمۍ لٔبۍ 18 ؤری۔ ییٚلہِ پگاہ قیامت گژھِ بپا، سارنٕے جمٲژن آسہِ الگ الگ جاے، عٲلمن تہِ دی پروردگار الگ جاے۔ مگر عٲلمن یُس سربرٲہی آسہِ کران، عٲلمن یُس پیشوٲیی آسہِ کران، سُہ کُس آسہِ؟ فرموکھ، إن معاذ بن جبل رضي الله تعالى عنه إمام العلماء برتوة۔ قیامت ییٚلہِ پگاہ بپا گژھِ، تمام عٲلمن آسہِ پیشوٲیی کران یِہوٚے 18 وُہُر جوان۔ معاذ ابن جبل رضی اللہ تعالیٰ، تمام عٲلمن ہُنٛد سردار آسہِ قیامت دۄہ، سُہ آسہِ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ ژٕ تہٕ بہٕ دِمو نظر، ژےٚ تہٕ مےٚ چھُنہٕ شاید 18 وُہرِس وُنہِ قرآن تہِ صحیح تگان پرُن۔ ژےٚ تہٕ مےٚ چھُنہٕ شاید وُنہِ حدیثُک متن تہِ تگان پرُن، ژےٚ تہٕ مےٚ چھُنہٕ شاید قرآنی دعا تہِ وُنہِ یاد۔ اسہِ چھِ واریاہ دعوا، مگر اسہِ چھُ زانو یہِ تلمُذ تہ کرنٕچ ضروٗرت۔ پنٕنۍ پنٕنۍ درسگاہ کٔرِہُکھ آباد۔ مہ وٕچھِو مےٚ آو خاندر کرنہٕ، بہٕ ہٮ۪کہٕ نہٕ امہِ پتہٕ شاید پننٮ۪ن اُستادن نِش زانو یہِ ادب تہ کٔرِتھ۔ ادٕ چھُ خاندر کٔرِتھ، ؤلِو وفادار بٔنِو پننِس دیٖنس، پنُن دیٖن ہیٚچھِو، پنُن دیٖن عملٲیِو، پنُن دیٖن اپنٲیِو۔ تُہۍ وٕچھِو زندگی اندر کُس بہار ہایہِ ذاتِ پاکِ حضرت اللہ۔ وٕنکیٚنس چھِو تۄہہِ اللہ تعالیٰ ہن فرصت کٔرمٕژ عطا، پتہ چھنہٕ کر گژھِ آوریر۔ ییٚلہِ آوریر چھُ گژھان، پتہٕ چھُ ہٮ۪وان انسان امہِ آوریر منٛز کانٛہہ فرصت کڑٕنۍ، مگر فرصت چھنہٕ میلان۔ دانا پیغمبرن کوٚر بیان صلی اللہ علیہ وسلم، اغتنم خمسا قبل خمس، پانٛژھ چیٖز زٲنِو غنیمت، پانٛژو چیٖزو، فراغک قبل شغلک، فرصت زٲنِو غنیمت، امہِ برونٛہہ کہِ آوٕرۍ گٔژھِو۔ ییٚلہِ بچہِ سوزِوٕ پروردگار، ییٚلہِ بٕجر یِیہِ، ییٚلہِ اولادن ہٕنٛز ذمہٕ دٲری کھسہِ، ییٚلہِ گرِچ ذمہٕ دٲری کھسہِ، پتہٕ میلہِ نہٕ یوٗت پیٖریڈ کینٛہہ، پتہٕ میلہِ نہٕ ییٖژاہ فرصت کینٛہہ۔ وٕنکیٚنس چھُ آزاد، وٕنکیٚنس چھُ مٲلِس ماجہِ ہُنٛد سایہِ تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ مسٲیی درسگاہ کٔرِہُکھ آباد، صبٲیی درسگاہ کٔرِہُکھ آباد، ویٖکلی کلاس کٔرِہُکھ آباد۔ ؤلِو یِیِو اکھ اکھ کِتاب پٔرِو ونٛدس اندر۔ عبداللطیف صٲبس سۭتۍ کٔرِو رٲبطہٕ، پننٮ۪ن علماہن سۭتۍ کٔرِو رٲبطہٕ، پنُن پان بنٲیِو دینی طور پختہٕ تہٕ بالغ۔ کیازِ وٕنکیٚنس چھُ واریاہ باطل فکر یِم زن انسانس چھِ ڈایوٲرٹ کران۔ مرزا جہلم چھُ اکہِ طرفہٕ، جاوید گاندھی چھُ بیٚیہِ طرفہٕ، روافضن ہُنٛد فتنہٕ چھُ، جہمیین ہُنٛد فتنہٕ چھُ، کمن کمن باطل فرقن ہُنٛد فتنہٕ چھُ۔ ہیٚکِو نہٕ بٔچِتھ یوٚتتھ تامَتھ نہٕ پانہٕ علمس منٛز پختگی آسہِ۔ آز چھِ اللہ تعالیٰ ہن تِم سورسز تۄہہِ عطا کٔرمٕتۍ۔ آن لاین کلاسز چھِ وٕنکیٚنس، آن لاین کورسز چھِ وٕنکیٚنس، مگر پُر اعتماد پننٮ۪ن علماہن نِش کٔرِو زانو یہِ تلمُذ تہ کرنُک کردار پیش۔ پتہٕ وٕچھِو زندگی کۭژاہ مِٹھاس چھِ میلان، مزٕ چھُ میلان۔ ییٚلہِ علمس سۭتۍ چھُ اکھ انسان رشتہٕ جوڑان، دوستی پنٕنۍ پختہٕ بناوان، زندگی چھُ أکِس انسان سٕنٛز زندگی مِٹھاس تہِ میلان، بدلاو تہِ گژھان سانہِ زندگی۔ مگر شرط چھُ، یۄس وراثت ترٲیِتھ گوٚو جناب محمد رسول اللہ، سۄے وراثت چھِ حٲصِل کرنٕچ ضروٗرت۔ یی چھُ اجتماعاتن ہُنٛد مُدعا و مقصد۔ یتھ علاقس پٮ۪ٹھ چھِ اسہِ واریاہ زیادٕ نظر۔ یہِ علاقہٕ چھُ با ادب مسلمانن پٮ۪ٹھ، با اخلاق مسلمانن پٮ۪ٹھ۔ ییٚتہِ چھِ سٲنۍ بُزرگ تہِ لسان تہٕ بسان۔ ییٚتہِ چھِ سانٮ۪ن بُزرگن تہِ اللہ تعالیٰ ہن، سانٮ۪ن جوانن تہِ اللہ تعالیٰ ہن فہم و فہمٲیش کٔرمٕژ عطا۔ یِم چھِ واریاہ زیادٕ علم دوست، یِمن چھُ واریاہ زیادٕ علمس سۭتۍ لگاو۔ اللہ تعالیٰ کٔرنو تُہۍ مزید اتھ سلسلس اندر کامیٲبی تہٕ کامرٲنی عطا۔ مےٚ چھِ پوٗرٕ وۄمید یہِ علاقہٕ روزِ نہٕ انشاءاللہ علم شرعیہ حٲصِل کرنس اندر پتھ۔ یہِ روزِ انشاءاللہ علم شرعیہ حٲصِل کرنس منٛز واریاہ زیادٕ سالڈ تہٕ پختہٕ انشاءاللہ۔ کیازِ؟ مستقبل چھُ پنُن محفوظ کرُن، مستقبل چھُ پنُن انتہٲئی زیادٕ سیکیور کرُن، مستقبلس چھِ واریاہ زیادٕ رٕژر تہٕ خیر کرُن عطا۔ پانچ افراد جو کہ پچھلے ہفتے میں، پٔتمٮ۪ن پانٛژن 10 دۄہن منٛز چھِ یتھ بستی منٛز پانٛژھ مسلمان گٔمٕتۍ انتقال کران۔ اللہ تعالیٰ کٔرنکھ قبر پرنور، لحد کٔرنکھ پرنور، تُہنٛدٮ۪ن احباب و اقاربن سان۔ دٔچھِنۍ کھووُر چھِ پنٕنۍ بُزرگ، پنٕنۍ جوان، یِمو بہٕ ذمہٕ دار چھُس ٹھہرومُت۔ اڑٮ۪ن چھِ والد بیمار، اڑٮ۪ن چھِ والدہ بیمار، اڑٮ۪ن چھِ بٲے بیمار۔ نامعلوم اکھ بندی چھِ نذرانہٕ سوزان گولڈ رنگ اکھ عدد۔ اللہ تعالیٰ کٔرِن أمِس سانہِ ہمشیر سُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنس آباد۔ اگر بالغ چھِ، اولاد چھِس، اللہ تعالیٰ ہٲوِنس اولادن ہُنٛد بہار۔ اگر وُنہِ خاندرٕ بغٲر چھِ تہٕ صالح جوڑٕ کٔرنس پروردگار عطا۔ نامعلوم چھِ بیٛاکھ اللہ تعالیٰ سُنٛد بندٕ 500 رۄپیہِ سوزان، اللہ تعالیٰ کٔرِن أمۍ سُنٛد نذرانہٕ قبوٗل۔ محترمہ تاجہ زوجہ محمد رمضان میٖر 500 رۄپیہِ سوزان، أمِس سانہِ ماجہِ ہمشیر سُنٛد یہِ نذرانہٕ کٔرِن قبوٗل، دیٖن و دُنیا کٔرنس آباد، اولادن ہُنٛد ہٲوِنس بہار۔ نامعلوم بیٛاکھ مُسلمان پننہِ والدٕ سٕنٛدِ دعایہِ مغفرت خٲطرٕ 1000 رۄپیہِ سوزان، قبر کٔرنس پرنور، لحد کٔرنس پرنور۔ محترم غلام حسن میٖر صاحب، ذمہ دار مسجد ہذا مرحوم، یِمو چھِ یتھ بُنیاد ترٲومٕژ، یِم چھِ وٕنکیٚنس چانہِ تہٕ میانہِ دُعہٕکۍ محتاج۔ ربس چھِ أسۍ منگان، رب العالمین کٔرنس تمام خدمات پننہِ دربارٕ قبوٗل، قبر کٔرنس پرنور، لحد کٔرنس پرنور، اولادن ہٲوِنس رُت بہار۔ اللہ تعالیٰ کٔرنس تبن دۄشوٕنی یِم تہِ عالم وُنہِ یِنہٕ وٲلۍ چھِس، تِمن منٛز کٔرنس اللہ تعالیٰ اسہِ سان تۄہہِ سان کامیاب و کامران۔ مرحوم محمد عبیر بٹ صاحب کے لیے دعائے مغفرت، رب العالمین کٔرِن أمِس سٲیلس تہِ مغفرتس اندر جاے، رحمتس اندر جاے۔ نامعلوم چھُ اکھ صاحب اہل و عیال کہِ دعا شفا خٲطرٕ حُکم کران، پروردگارا سارنٕے بیمارن شفا، یِمن بیمارن تہِ شفایہِ کاملہ، شفایہِ عاجلہ۔ نامعلوم چھُ اکھ اللہ تعالیٰ سٕنٛز بندی پننہِ دعایہِ خیر خٲطرٕ 400 رۄپیہِ سوزان، اللہ تعالیٰ کٔرِن أمِس ہمشیر سٕنٛدۍ حاجات تہِ روا، أمِس کٔرِن خیر و برکتس اندر جاے، تمام مُسلمانن ہٕنٛدۍ حاجات کٔرِن روا۔